اَتھ ترٛوو ٹھوٗل تہِ۔ بسم اللہ الرحمن الرحیم۔ بس ہے؟ بس۔ دوستو، نشاشت گوٚو تیار۔ اب کریں گے جی ہم اس کا ٹیسٹ، دیکھیں گے اس کا ٹیسٹ کیسا ہوا ہے۔ یہِ فون تُل تھا ژےٚ، اوپو فون چھُ یہِ، أمۍ چھُ تُلمُت یہِ سڑکہِ پٮ۪ٹھ پتھرٕ۔ کتھ جایہِ تُلُتھ ژےٚ؟ ماجہِ نِش۔ بہٕ گٔیَس ڈیڈی سۭتۍ دُکانَس پٮ۪ٹھ، تورٕ آس بہٕ واپس، مےٚ تُل یہِ فون۔ وۄنۍ کیٛاہ چھُکھ ژٕ وَنان؟ ژوٗر چھِ گۄناہ کَرٕنۍ، یہِ فون کَرو أسۍ واپس تٔمِس۔ اچھا، ژوٗر کَرٕنۍ چھِ گۄناہ، یہِ فون دِکھ ژٕ تٔمِس واپس؟ آ۔ ابوٗ بکر، اگر ژٕ تٔمِس یہِ فون دِکھ نا واپس، ژٕ چھُکھا یژھان سُہ گژھی ژےٚ کینٛہہ انعام دیُن؟ آ۔ کیٛاہ؟ چاکلیٹ۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہ جگر میٲنۍ آسن سٲلِم ٹھیٖک۔ Welcome back again. امید کرتا ہوں کہ آپ سبھی خیر و عافیت سے ہوں گے۔ اللہ آپ سب کو سلامت رکھے۔ چینل پہ اگر نئے ہو تو چینل کو سبسکرائب ضرور کرنا۔ آج کا ولاگ میں نا صبح صبح ہی سٹارٹ کر رہا ہوں۔ میرا ایک پلان بن رہا تھا، یہ پلان ابھی کنفرم نہیں ہے۔ بہٕ اوسُس سونٛچان ونٹر کو نا آؤٹ سائیڈ کشمیر جائیں گے۔ آپ کمنٹ کر کے ضرور بتانا کیا بیٹر رہے گا، کشمیر سے مزہ کن آؤٹ سائیڈ کشمیر۔ کمنٹ کٔرِتھ ؤنۍزیو ضروٗر۔ تو کرتے ہیں جی آج کا پیارا سا ولاگ سٹارٹ۔ یتھ ٲس یپٲرۍ واریاہ کرٛم، زبردست کرٛم ٲس۔ ییٚتہِ چھِ اَسہِ گامَس منٛز زٔنۍ اکھ، سُہ چھِ ترٛاوان دۄہے دۄہے چاروایَن یَلہٕ۔ تٔمِس ووٚن اَسہِ واریاہ ہیٚلہِ، ژٕ مہ ترٛاو چاروٲے یَلہٕ کینٛہہ، یِم چھِ نۄقصان کران واریاہو مٔنٛزۍ۔ یہ آپ دیکھ سکتے ہو، یہاں پر نا پورا نقصان ہوا ہے۔ یتھ اوس واریاہ زیادٕ کرٛم، سُہ کرٛمے کھیٚیہِ تٔمۍ گایہِ۔ مےٚ تہِ کٔر چالٲکی اکھ، مےٚ تھوٚو تٔمۍ سٕنٛز گاو بنٛد۔ پتہٕ آیہِ سۄ سون گرٕ، ووٚنُن، "گاو ترٛٲوِن یَلہٕ۔" میں نے نہیں مانا۔ مےٚ ووٚنمَس، "بہٕ ترٛاوَے نہٕ گاو یَلہٕ کینٛہہ، گۄڈٕنٮ۪تھ دِ 5000 رۄپیہِ۔" مےٚ ووٚن تٔمِس، "نیر، ژٕ کیٛاہ چھُے کرُن؟ ژٕ گژھ تھانس، ژٕ گژھ کُنہِ جایہِ تہِ، بہٕ یِمَے سۭتۍ، ژٕ چھُکھ اَسہِ دۄہے دۄہے کران نۄقصان۔" اس نے نہیں مانا، اس نے بولا، "میرے پاس پیسے نہیں ہیں" وغیرہ۔ میں نے اس کو بولا، "نہیں، پونٛسہٕ چھِ ژےٚ دِنۍ، اگر کینٛہہ تہِ گژھِ، پونٛسہٕ چھِ دِنۍ۔" پھر میں نے کل سوچا، اس کو ہم گائے واپس دیں گے۔ پتہٕ دِژ اَسہِ تٔمِس گاو واپس، مگر مےٚ رٔٹۍ تٔمِس توتہِ 300 رۄپیہِ۔ 300 رۄپیہِ رٔٹۍ مےٚ تٔمِس اَوَے، کیٛازِکہِ دوبارہ ترٛایہِ نہٕ سُہ گاو بیٚیہِ یَلہٕ کینٛہہ، نَتہٕ پونٛسہٕ کُس چیٖز چھُ؟ کچھ نہیں ہے پیسہ۔ مےٚ سوٗنٛچ، أتی ترٛایہِ نہٕ سُہ دوبارہ گاو یَلہٕ کینٛہہ، پونٛسہٕ چھُنہٕ نَتہٕ کانٛہہ تہِ چیٖز۔ مٔمی چھِ آز صُبحٲے صُبحٲے بَناوان نِشاشتہٕ۔ اگر کٲنٛسہِ گۄڈَن آسہِ دود یا آسہِ کٲنٛسہِ کمرَس دود، نِشاشتہٕ چھِ لگان تَتھ۔ اَتھ چھِ ٹھوٗل تہِ پٮ۪وان سۭتۍ ترٛاوٕنۍ۔ یہِ چھِ آبَس منٛز پٮ۪وان گۄڈٕنٮ۪تھ ترٛاوُن تقریٖباً 5 مِنٹَن۔ تَمہِ برٛونٛہہ چھُ گۄڈٕنٮ۪تھ پٮ۪وان تیٖل ترٛاوُن۔ تیٖلَس منٛز چھا یہِ بَنان؟ نہ، گٮ۪وَس منٛز۔ گٮ۪وَس منٛز چھُ پٮ۪وان نِشاشتہٕ بَناوُن۔ تیٖلَس منٛز ہٮ۪کوا بَنٲیِتھ؟ تیٖلَس منٛز تہِ ہٮ۪کان بَنٲیِتھ۔ گٮ۪وَس منٛز چھِ زیادٕ اَصٕل گژھان۔ آ۔ یہِ چھُ پٮ۪وان اَصٕل پٲٹھۍ مِکٕس کَرُن گۄڈٕنٮ۪تھ۔ اَتھ چھا کھنٛڈ پٮ۪وان سۭتۍ ترٛاوُن؟ زیادٕ ما گژھٮ۪س؟ یہِ گوٚو اَصٕل پٲٹھۍ مِکٕس۔ اَتھ ترٛوو ٹھوٗل تہِ۔ بسم اللہ الرحمن الرحیم۔ بس ہے؟ بس۔ بہٕ چھُ یہِ بیٚیہِ رَژھ ترٛاو۔ بیٚیہِ رَژھ ہے؟ گوٚو ٹھیٖک۔ یَتھ کوٗتاہ ٹایم لَگہِ وٕنہِ؟ 10 مِنٹ۔ 10 مِنٹ لَگَن یَتھ وٕنہِ۔ نِشاشتہٕ لوٚگ تیار گژھنہِ۔ زیادٕ موٚٹ بَنٲیزِ نہٕ کینٛہہ، تھوڑا تھٲیزِ توٚنُے یہِ۔ اب ٹھیٖک ہے؟ ٹھیٖک چھا وۄنۍ؟ ٹھیٖک حظ چھُ۔ زیادٕ موٚٹ ما گوٚو؟ کر تیٚلہِ گیس بنٛد۔ فاینلی نِشاشتہٕ گوٚو تیار۔ اب کریں گے جی اس کا ٹیسٹ۔ کیُتھ ٹیسٹ گوٚو اَتھ؟ دوستو، نِشاشتہٕ گوٚو تیار۔ اب کریں گے جی ہم اس کا ٹیسٹ، دیکھیں گے اس کا ٹیسٹ کیسا ہوا ہے۔ زبردست۔ خنسا، کیُتھ ٹیسٹ گوٚو اَتھ؟ زبردست۔ پَزیا؟ آ۔ خنسا تہِ چھِ وَنان اَتھ گوٚو زبردست ٹیسٹ۔ اَصٕل چھا با؟ ابھی میں ہوں جی گھر پر۔ یہ ہے جی ابو بکر۔ ٹھیٖک چھُکھا بویا؟ آ۔ ابو بکر آو وٕنکیٚنَس مےٚ نِش، ژٕ کیٛاہ اوسُکھ وَنان؟ مےٚ تُل سڑکہِ پٮ۪ٹھ فون۔ یہِ فون تُل تھا ژےٚ؟ اوپو فون چھُ یہِ، أمۍ چھُ تُلمُت یہِ سڑکہِ پٮ۪ٹھ پتھرٕ۔ کَتھ جایہِ تُلُتھ ژےٚ؟ ماجہِ نِش۔ بہٕ گٔیَس ڈیڈی سۭتۍ دُکانَس پٮ۪ٹھ، تورٕ آس بہٕ واپس، مےٚ تُل یہِ فون۔ وۄنۍ کیٛاہ چھُکھ ژٕ وَنان؟ ژوٗر چھِ گۄناہ کَرٕنۍ، یہِ فون کَرو أسۍ واپس تٔمِس۔ اچھا، ژوٗر کَرٕنۍ چھِ گۄناہ، یہِ فون دِکھ ژٕ تٔمِس واپس؟ آ۔ ابو بکر، اگر ژٕ تٔمِس یہِ فون دِکھ نا واپس، ژٕ چھُکھا یژھان سُہ گژھی ژےٚ کینٛہہ انعام دیُن؟ آ۔ کیٛاہ؟ چاکلیٹ۔ چاکلیٹ؟ آ۔ چاکلیٹ چھِ ژےٚ ضوٚرَتھ، بیٚیہِ نہٕ کِہیٖنۍ۔ ابوٗ بکرُن وَنُن چھُ یی، بہٕ دِمہٕ تٔمِس فون واپَس۔ سُہ دِیِن مےٚ انعام چاکلیٹ، باقٕے چھِنہٕ أمِس کِہیٖنۍ ضوٚرَتھ۔ رَٹ سا یارا، یہِ دیٖزِ ژٕ تٔمِس واپَس، یہِ کٔمۍ سُنٛد آسہِ۔ یُتھُے یَتھ کال یی نا، ژٕ کٔرۍزِ کال پِک، ؤنۍ زٮ۪س بہٕ چھُسے ابوٗ بکر، وَل سون، نہِ فون، یہِ گوٚوُے ژےٚ واپَس فون۔ یِم میٛٲنۍ ویٖڈیو وٕچھان چھِ، تِمَن کیٛاہ چھِ چانہِ طرفہٕ میسیج؟ اگر کانٛہہ پٔتھرِ چیٖز تُلہِ، سُہ کَرن تٔمِس واپَس۔ مےٚ چھُ باسان کبوٗترَن چھِ بۄچھِ لٔجمٕژ، کیٛازِکہِ یِمَن چھُنہٕ صُبحٲے پٮ۪ٹھ کِہیٖنۍ ترٛوومُت۔ بوبے، کَتَتھ چھِ دٔنۍ؟ یِمَن ترٛاوو دٔنۍ۔ یہِ مکان چھُ وۄنۍ اِن پرٛوگرٮ۪س، یہِ چھُ اَسہِ پیٚترٕ سُنٛد مکان، اَتھ چھِ آز کٲم چلان۔ کَتَتھ چھِ دانہِ؟ بوب چھُ وَنان یورٕ اَژوُن، یہِ چھِ دانہِ، أکہِ چھِ دانہِ۔ یہِ چھِ کبوٗترَن خٲطرٕ۔ کَتھ منٛز دِمو دانہِ؟ یہِ کیٛاہ بھاے؟ یہِ کیوں درٛاے؟ او۔ یہ تھا جی چوہا۔ کُنہِ منٛز نِمو، اَتھَس منٛز ما ہٮ۪کو نِتھ؟ کس میں لیں گے، کس میں لیں گے؟ یہ یہاں کچھ ہے بھائی۔ دٔنۍ نِمہٕ بہٕ یَتھ منٛز۔ اس میں کچھ پانی ہے جی۔ یہِ چھُ پیٚترٕ سٕنٛدیو نوٚو مکان بنومُت۔ اَتھ چھِ آز کٲم چلان، یہِ چھُ وۄنۍ اِن پرٛوگرٮ۪س، اَتھ لگہِ تھوڑا ٹایم۔ أسۍ کھسو سلیب پٮ۪ٹھ۔ آو جی، آو جی۔ آو، آو جی، آو جی۔ ؤلِو، ؤلِو۔ کٔرِو سا عٲش۔ مےٚ چھُ باسان سٲری کبوٗتر آے۔ کینٛہہ کبوٗتر چھِ ڈبس منٛز تہِ۔ یِم چھِ وٕنہِ بچہِ، یِم چھِ لٔگمٕتۍ وٕنہِ بٔڑۍ گژھنہِ۔ بیٚیہِ کھیوا؟ Black colour, wow. Welcome back again. یہ والی کلپ میں نا دوسرے دن سٹارٹ کر رہا ہوں۔ ابھی مجھے جانا ہے جی مارکیٹ۔ میرے ساتھ اور ایک بندہ آنے والا ہے، وہ وہاں پر ویٹ کر رہے ہیں۔ ییٚتہِ پٮ۪ٹھ چھُ مےٚ نیرُن مارکیٹ، کچھ کام ہے، وہ بھی آپ کو دیکھنے کو ملے گا کیا کام ہے۔ السلام علیکم۔ وعلیکم السلام۔ کیسے ہو بھائی؟ الحمدللہ۔ اور؟ بس ٹھیٖک۔ بھائی نے بولا آج آپ میرے ساتھ آؤ، أسۍ بناوو یکجاہ اکھ ولاگ۔ میں نے بولا چلو کوئی نہیں۔ ییٚتہِ پٮ۪ٹھ کوٚت چھِ اَسہِ گژھُن؟ کۄپوور گژھو انشاءاللہ۔ مارکیٹ گژھو۔ مارکیٹ۔ چلو۔ پتہٕ وٕچھو تَتی۔ بھائی کے ساتھ یہ والی سکوٹی ہے، یہِ چھا پکان؟ چلو، بہٕ چلاو پانے۔ آ، چلو۔ چلو۔ بسم اللہ الرحمن الرحیم۔ فی الحال ہم نکلے جی یہاں سے مارکیٹ کے اور۔ باقی آپ دیکھ سکتے ہو، موسم بھی نا آج کافی بڑھیا ہے۔ شیٖنُک اِمکان چھُنہٕ وٕنہِ کینٛہہ، منٛزَے چھُ یُتھ اَبُر کران، باسان چھُ وٕنہِ پیٚیہِ شیٖن۔ تہٕ باقی یہِ چھُ خۄدایَس تام، یہِ خۄداے یژھِ تی گژھِ۔ خۄداے سٕنٛز قۄدرت چھِ واریاہ بٔڑ۔ ابھی آئے جی ہم D9 پر۔ اگر تۄہہِ یاد آسیو، ییٚلہِ مےٚ 100K celebration ٲس، 100K celebration کٔر اَسہِ ییٚتی، چھِنہٕ حظ گوہر بھائی؟ بِلکُل۔ اور سناؤ آپ؟ گوہر بھائی نا بہت بڑھیا بندہ ہے۔ یہاں پر نا ہم نے 100K celebration بھی کی کچھ ٹائم پہلے۔ ابھی ہم آئے یہاں۔ وۄنۍ کھٮ۪مو أسۍ کینٛہہ، کیٛازِکہِ بۄچھِ چھِ واریاہ زیادٕ لٔجمٕژ۔ باقی نا آپ یہاں وزٹ کر سکتے ہو، D9 cafe, hospital روڈس پٮ۪ٹھ چھِ یہِ۔ ہاسپٹل روڈ کپوارہ، یور ہیٚکِو تُہۍ وزٹ کٔرِتھ۔ باقی آپ اس کا لک بھی دیکھ سکتے ہو، کافی بڑھیا ہے اس کا لک، ماشاء اللہ۔ أسۍ پرٛژھو راشد بھائی، یہِ کُس اِنکم چھِ؟ یہِ چھِ اَسہِ یوٗٹیوٗبٕچ اِنکم۔ ہاں راشد بھائی، یہِ کُس اِنکم چھُ تُہۍ کَڑان یوٗٹیوٗبٕچ؟ ژےٚ کیٛاہ چھُے باسان؟ مےٚ باسان تی۔ نہ، مےٚ چھُنہٕ یوٗٹیوٗبُک کینٛہہ۔ اچھا۔ یوٗٹیوٗبُک چھُ الگ یِوان۔ اچھا، اچھا، ٹھیٖک۔ یہِ تہِ مان ژٕ یوٗٹیوٗبُکُے۔ فی الحال درٛاے أسۍ سون گرٕ واپس۔ یہ ہے جی زبیر بھائی۔ اور سناؤ بھائی؟ بس شکر۔ زبیر بھائی نا۔ راشد بھائی، آپ اتنا ٹائم دیا یار، آج کے زمانے میں اتنا کوئی ٹائم ہی نہیں دیتا۔ چلو بھائی، کوئی نہیں۔ مےٚ سۭتۍ ٲسۍ بیٚیہِ کینٛہہ یوٗٹیوٗبر، بہٕ وَنہٕ نہٕ تِہُنٛد ناو کینٛہہ۔ تِمن ہٮ۪کو نہٕ یوٗٹیوٗبر تہِ ؤنِتھ کِہیٖنۍ، نہ ہٮ۪کو تِمن کِرٛییٹر ؤنِتھ۔ تِم چھِ مےٚ وَنان، ژٕ کیٛازِ چھُکھ باقین کران سپورٹ، ژٕ کیٛازِ چھُکھ باقین پننٮ۪ن ویٖڈیوَن منٛز اَنان؟ ہمیشہ گژھِ بیٚکِس پٮ۪ٹھ نیت آسٕنۍ صاف، خۄدا صٲب پَکنایہِ پَتہٕ تٔمِس تہِ برٛونٛہہ۔ مےٚ اوس فرٛٮ۪نٛڈ اَکھ، سُہ تہِ چھُ یوٗٹیوٗبر، تٔمۍ سُنٛد ناو وَنہٕ نہٕ بہٕ کینٛہہ۔ کینٛہہ ٹایم برٛونٛہہ سُہ اوس مےٚ وَنان، ژٕ کیٛازِ یِم لۄکٕٹۍ کِرٛییٹر پننِس ویٖڈیوَس منٛز اَنان، یِتھ پٲٹھۍ گژھن یِم فیمس۔ مےٚ ژٔٹ تٔمِس سۭتۍ اَتی فرٛٮ۪نٛڈشِپ، نَتہٕ اوس مےٚ تٔمِس سۭتۍ واریاہ ٹایم گوٚمُت۔ باقی بٲے سٕنٛز چینل تہِ کٔرۍزیو سبسکرایب۔ وانی زُبیر۔ وانی زُبیر چھِ تَتھ ناو، یوٗٹیوٗب چینل تہِ، فیس بُک پیج تہِ حظ۔ آ، وانی زُبیر۔ سبسکرایب کٔرۍزیو ضروٗر۔ فی الحال ہم نکلیں گے ہمارے گھر کے اور، باقی آپ یہاں کا ویو نا دیکھ سکتے ہو۔ ہمارا ایریا کیسا لگا آپ کو بھائی؟ سچ بولنا۔ بہت ہی۔ اس سے پہلے یہاں آئے ہو کبھی؟ ہاں، اس سے پہلے میں اس سائیڈ آیا ہوں، اوپر والی سائیڈ سے میں آیا ہوں۔ تو یہاں پر بھی، ہاں، آتا رہتا تھا میں یہاں پر، ایک دو بار میں آیا ہوں، زیادہ نہیں آیا ہوں۔ تو یہاں ایریا سے اچھا مجھے آپ لگے سب سے اچھا یار۔ آج یعنی فیس بک پر بھی اگر بات کریں، 100K سے اوپر اوپر ہے یار۔ اتنا ٹائم کوئی بھی نہیں دیتا جتنا ٹائم آپ نے مجھے دیا پورے دن۔ اس ٹائم شاید ٹائم کیا آ رہا ہے، 3:30 بج رہے ہیں، یعنی صبح 1 بجے سے لے کے 3:30 تک آپ نے مجھے اتنا زیادہ ٹائم دیا، اس کے لیے یار thank you so much. چلو کوئی نہیں بھائی۔